اکھ فقیٖر گوٚو أکِس بٔڑِس مۄہنِوِس نِش، جوانٕے اوس سُہ تہِ، ہُہ تہِ اوس جوان، مگر تٔمِس اوس غروٗر زبردست۔ مالُک چھُنہ غروٗر آسان کُنہِ ساتہٕ، ڈگری ہُنٛد تہِ غروٗر آسان، علمُک غروٗر، یِم چھِ واریاہ غروٗر قٕسم۔ ییٚلہِ کہِ اِنسانَس غروٗر گژھِ نہٕ آسُن کینٛہہ، سب اللہ تعالیٰ کا دیا ہوا ہے۔ دروازس پٮ۪ٹھ دیُت تٔمۍ دس دک، ٹھک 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 ٹھک۔ خاندارس کٔر شرارت، سُہ اوس بتہٕ کھٮ۪وان تَمہِ ساتہٕ۔ سُہ درٛاو نٮ۪بر تہٕ زیٚوِ سۭتۍ تہِ ووٚننس واریاہ، بیٚیہِ دِژنس لتھ دٲرِتھ تہٕ دیُتُن دٲرِتھ اَمہِ ورنڈا پٮ۪ٹھ بۄن۔ تٔمِس پھُٹ دِل۔ سُہ تہِ اوس جوانٕے، مگر بِچور اوس، غریٖب اوس۔ آے گٔے کتھا، گوٚو وقتا۔ یہِ آو نہٕ اللہ تعالیٰ ہس پسنٛد۔ اَمہِ پتہٕ ہیوٚتُن أمِس مالس نۄقصان یُن۔ آس نۄقصان، آس نۄقصان، یوٗتاہ نۄقصان آس، تٔمِس پیٚیہِ جایداد کٕنٕنۍ۔ لاسٹس کُن تٔمۍ پنُن رہٲیشی مکان تہِ۔ نہ حض کٕنُن نے، مۄکلیو قٕصے۔ چوٗنٛکہِ کمٕے کال اوسُکھ گوٚمُت خانٛدر کٔرمٕتِس، اس لیے زنان تہِ پیٚیَس ترٛاوٕنۍ۔ تٔمۍ دوٚپُس، ہے، ژےٚ کُنُتھ سورُے تہٕ بہٕ چھَس بڑٮ۪ن ہٕنٛز تہٕ بہٕ کیٛاہ کرٕ وۄنۍ ییٚتہِ؟ گٔے سۄ تہِ۔ گوٚو وقتا، تٔمِس کوٚرُکھ بدل کتہِ تانۍ۔ منٛزٕ گٔے اَتھ 5-10 ؤری گیپ تہِ۔ اَکہِ دۄہ چھُ یہِ نفر، یُس وۄنۍ یہِ غریٖب گوٚو، یہِ چھُ وۄنۍ بیٚچھان۔ کیٛاہ؟ یہِ چھُ بیٚچھان۔ مےٚ چھُ پانہٕ تہِ پنٛنیو أچھو تہِ حض وُچھمُت۔ اکھ شخص، تٔمِس ٲس کراکُلی آسان، دُس آسان زبردست۔ ییٚلہِ سُہ پکان اوس، ٹھک ٹھک اوس کران۔ بہٕ گوس اَکہِ دۄہ أکِس جایہِ، بہٕ ییٚلہِ تِہُنٛد ژاس، مےٚ وُچھ ؤٹِس منٛز چپنہِ بوٗٹھ۔ پرٛونُے مکان اوس تِمن، پتہٕ بنوو تِمو نوٚو۔ چپنٮ۪ن بوٗٹن منٛز وُچھ مےٚ اکھ شخصا اکھ بِہِتھ۔ ژھیٚنمٕتۍ پلو، سٮ۪ٹھاہ کمزور تہٕ ناتوان، سۄ ٹوٗپۍ، سفید ٹوٗپۍ، سۄ پنٛج کلیان کپر ٹوٗپۍ، یہِ تہِ گٔمٕژ کرٛہِنۍ۔ آسہٕ چھُس اتھس کٮ۪تھ یِتھ کٲٹھۍ ڈٮ۪کہٕ چھُن دیُتمُت کتھ، اتھ نہ آسہٕ یِتھ کٲٹھۍ۔ بہٕ ییٚلہِ ژاس، مےٚ دِژ نظر، یہِ حض یِہوٚے نفر۔ کُس؟ سُہ کراکُلی وول اوس، دُسہٕ وول۔ یہِ حض یِہوٚے نفر۔ یہِ بِچور پرٛاران اتٮ۪ن، یہِ ہسا یہِ چایہِ کپس کتھ۔ مگر حسرت چھُ بیٛاکھ چیٖز۔ ییٚمِس گرس یہِ گوٚژھ نہٕ گژھان چاے منٛگنہِ، بوٗٹن منٛز اوس بِہِتھ سُہ نفر، ییٚمِس لۄکُٹ بوے، کیٛاہ چھُس؟ سَکھ بوے۔ طماعِ دُنیا یُس چھُنہ، یہِ چھُنہٕ پٲرۍزان ہُنٛد أچھن۔ نہ، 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 نہ۔ یہِ چھُ حدیث پاکس منٛز، حبك الشيء يعمي ويصم۔ اے اِنسان، ییٚلہِ ژےٚ کُنہِ چیٖزُک محبت غٲلب گژھِ، طماعِ دُنیا، زٕ نۄقصان گژھِ نَے، يعمي ويصم۔ اوٚن تہِ بنٮ۪کھ، زوٚر تہِ بنٮ۪کھ۔ کیٛاہ؟ أچھن منٛز روزی نہٕ گاش پتہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ کُنہِ چیٖزُک محبت غٲلب گژھِ، مالُک محبت گژھِ غٲلب، انصافٕے نیرِ دِلہٕ منٛز۔ بہرحال، یہِ چھُ بیٚچھان بیٚچھان حض گوٚو یہِ وۄنۍ گوٚو أکِس گرٕ وٲلِس نیٚبرٕ کنہِ کوٚرُن ٹھک ٹھک دس دس، دوٚپنَس، ہے، خۄدا سٕنٛدِ خٲطرٕ دیٖتو کینٛژھا فقیٖرس۔ أنٛدرٕ کنہِ چھُ مالدار، سُہ چھُ کھٮ۪وان بتہٕ، ماز چھُ، کۄکُر چھُ کیٛاہ تام۔ تٔمۍ ووٚن خاندارنہِ، دوٚپنَس، نیر پلیٹس منٛز نہِ أمِس یہِ ماز تان۔ نیر سا گژھ۔ سۄ ییٚلہِ نٮ۪بر درٛاے، سۄ ییٚلہِ اورٕ واپس آے، تٔمِس ٲسۍ اوٚش بُکھ یِوان۔ دوٚپنَس، وجہ، ژےٚ کیٛازِ چھُے اوٚش بُکھ یِوان؟ دوٚپنَس، کِہیٖنۍ نہٕ۔ دوٚپنَس، نہ، ضروٗر۔ ژےٚ وارٕ کارٕ خۄش ٲسٕکھ وٕنۍ۔ دوٚپنَس، اوٚش بُکھ آم اَمہِ موٗجوٗب، یُس یہِ نیٚبرٕ کَنۍ بیٚچھان چھُنہ یہِ، دوٚپنَس، یہِ اوس مےٚ پرٛون خاندار۔ کیٛاہ اوس؟ وٕنکٮ۪س چھُ بیٚچھان۔ دوٚپنَس، مگر ژٕ چھَکھ مالدارَن ہٕنٛز کوٗر تہٕ ژےٚ اوسُے فقیٖرَس سۭتۍ کوٚرمُت۔ نہ، یہِ تہِ اوس مالدار۔ دوٚپنَس، پَتہٕ؟ دوٚپنَس، وجوہات گٔے، أسۍ ٲسۍ اَکہِ دۄہ گَرَس منٛز کھٮ۪وان بَتہٕ ژوٚٹ۔ اَکھ فقیٖرا اَکھ آیو نیٚبرٕ کَنۍ دروازَس پٮ۪ٹھ، تٔمۍ دوٚپ، راہہِ خۄدا دیٖتو کینٛژھا۔ یہِ درٛاو أنٛدرٕ تہٕ أمۍ لَگٲو تٔمِس لَتھ، دیُتُن بۄن دٲرِتھ اَمہِ وَرَنڈا پٮ۪ٹھٕ، بیٚیہِ ووٚننَس واریاہ ناسزا وغیرہ وغیرہ۔ دوٚپنَس، یہِ کَتیُک واقعہ چھُ؟ ووٚنُس سٲرٕے أمۍ دٔلیٖل۔ أمۍ خاندارس ووٚن، دوٚپنَس، ژٕ زانَکھ نہٕ سُہ فقیٖر ییٚمِس لَتھ ٲس لَگان؟ دوٚپنَس، نہ۔ دوٚپنَس، سُہ فقیٖر گوس بٕے۔ سُہ فقیٖر گوس۔ تو شاہوں کو گدا کر دے، گدا کو بادشاہ کر دے، اشارہ ہے تیرا کافی گھٹانے اور بڑھانے میں۔ تٔمِس تَگان، سُہ ہیٚکہِ بادشاہس بیٚچھنٲیِتھ، بیٚچھوٕنِس ہیٚکہِ واتنٲیِتھ خبر کَتھ منزلس منٛز۔ اس لیے ییٚلہِ تہِ کانٛہہ اِنسان کُنہِ جایہِ گژھِ، اگر کانٛہہ مجبوٗر تٔمِس نِش آو، فوراً گژھِ تصور کرُن، اگر یِہوٚے میانہِ جایہِ آسہِ ہا، بہٕ آسہٕ ہا أمِس جایہِ۔